السلام علیکم بچو، ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ مانسر۔ ٹاٹھیو بچو، کِتاب کھُلٲیِو، صفحہ نمبر چھُ 56۔ مانسر چھُ اکھ مٲرۍ موٚنٛد سر۔ جیٚمہِ شہرٕ پٮ۪ٹھٕ چھُ یہِ مشرقس کُن 59 کلوٗمیٹر دوٗر۔ یہِ چھُ تھدٮ۪ن بالن ہٕنٛز کھۄنہِ منٛز قدرتُک اکھ شاہکار۔ زیچھر چھُس 2 میٖل تہٕ کھجر چھُس اوٚڑ میٖل۔ سنٮ۪ر یوٚدوَے زیادٕ چھُس نہٕ، توتہِ چھُ اَتھ منٛز بجہِ بجہِ گاڈٕ زن تہِ ژھالہٕ ماران تہٕ ژھٮ۪پہٕ ژھارس گِنٛدان آسان۔ کِزۍ بطخ تہِ چھِ اَتھ منٛز گاہے آبہٕ پیٚٹھۍ تہٕ گاہے آبس منٛز ڈُبِکھ دِوان نظرِ گژھان۔ یہِ چھِ اکھ پُرسکوٗن جاے۔ اَتہِ چھِ روزان خٲطرٕ واریاہ کم لرِ۔ وۄنۍ گوٚو، سرکارن چھِ کینٛہہ ریسٹ ہاوُس تعمیٖر کرنٲومٕتۍ۔ دۄہس چھِ اَتہِ سٲلٲنۍ ہٕنٛز رٔج آسان لٔجمٕژ۔ تاہم چھِ اکثر سٲلٲنۍ دۄہ ڈلوُنے اَتہِ نیرُن ہٮ۪وان تہٕ سرس أنٛدۍ أنٛدۍ چھِ خۄشوٕنہِ سدا بہار کُلۍ تہٕ پوشہٕ چمنہٕ۔ نکھے چھِ مینہِ مَرٮ۪ن ہٕنٛز اکھ پناہ گاہ۔ پناہ گاہ تہِ۔ اَتھ پناہ گاہَس منٛز چھِ مور، تیٖتر تہٕ باقی جنگلی جاناوار تہِ رچھنہٕ یِوان۔ سٲلٲنۍ چھِ سرکُے نظارٕ وٕچھنہٕ پتہٕ ضروٗر یہِ پناہ گاہ وٕچھنہِ گژھان۔ باقی والسلام بچو۔